मोहतरम आशिक साहब, मोहतरम फैज अहमद मलिक साहब प्रेसिडेंट फ्रूट मंडी, मोहतरम हाजी मोहम्मद रमजान साहब, मोहतरम एजाज साहब, अल्ताफ साहब, इरशाद साहब, जोर साहब ट्रेड प्रेसिडेंट साहब, बशीर साहब सदर ब्लॉक, वली मोहम्मद भट्ट साहब, मुख्तर काक, गुलाम नबी साहब, ये तुम सारी मेन सी दोस्त बुजुर्ग अगर दिन कर आशिक सबन वो तफसली तियासी तौर पर बह गा ज्यादा दूर कह बे तौक इस कत कर चूंकि ये कुछ मकसद खतर आमुत यू बहु सारे साथ जहूर सब नजीर अहमद शाह सब गुलाम हसन गोजी सब मोहम्मद रफी डार सब मुजफ्फर भट्ट सब प्रण सी ये बे बाकी वह साथ मे नाव सारे मे गफी तथा दिन इन चुस बिलचो अमी गहरा पन्न सफन मन पे जम्मू कश्मीर नेशनल कॉन्फ्रेंस में और मकसद यह कि चूंकि पत्रगाम मैं एडॉप्ट मंग दिवान कह बच पत्रगाम मंग तक फ़क्र आ कि जावेद सबन थो न कुन चीज पर वाकई आज कसम लगा हाँ यस कि उनको कम कॉल है अगर सो सिस्टम कंटिन्यू रोजो तेल आज बेहतरी गई ज्यादा चूंकि सिस्टम मकलो तुम नहीं मे पत गो सिस्टम दरेल सिस्टम रूद न सू कह डेवलपमेंट ये अंदाज ये शिद्दत में तमें साथ पकान सो गई थोड़ा थम गई तमें मगर बे अल्लाह ताला आए बे बहार इंशाल्लाह अगर तुम सपोर्ट आदाय सुन मदद इंशाल्लाह रहमान इन वो वक्त पूरे रफी आबाद जम्मू कश्मीर के खासकर रफी आबाद के लुकन खतर बेहतर अफजल इंशाल्लाह यम कमी कोत रोजमच तुम करो दूर इंशाल्लाह बेच दो खो दिमाग मज वसत लजम मगर तथ दौर मे वक्त लकटे तूता हूँ कर आज माशाल्लाह तन ते गई दह दह वरी दह वरी द्राई मान ते द्राव छान इंसान चुन ना नार ना सोन पना पना इंसान अपोजिशनस मज पकतदार पत् मामलात पत्न लुकन सब डिसकनेक्ट रोज बड़ी मुश्किल तकलीफ पत् इंसान मजबूत बना इंशाल्लाह इम्तिहान खुदा सिंद तरफ अल्लाह ताला तर आजमश इम्तिहान तर तम मगर बहरहाल अर सब्र और सब्र इम्तिहान सब्र फल यह कि अल्लाह ताला हम आज अल्लाह ताला हाई रुद बहार और इम हिसाब लुक वापस पन्न घर मन सब तो सी दोस वोस अगो तु सी तुम ऑलरेडी काम कर बाकी सी तो ये दह वरी हेत पंद वरी हेत नबर द्राम तम आई वापस या ये मुख्तलिफ पोलिटिकल पार्टियन सम आई वापस तुम तो ब्रोकन ये ब्रोकन तो सोरे सबूत अगर वुशान मुख्तलिफ रंग रफी आबाद मुख्तलिफ रंग चलो मी नादानी बन पी जवानी हूँ जोश इंसान थोड़ा बहुत कुछ कथन मज फ वेर ईगो आम चीज और नदा तक या बी नेगेटिविटी मा सह खुदा सबन दूर कर गुना तम चीज तम चीज गई सारी खुदा सबन तुम उफू वापस गई सारी मुतरक इन शुरू ये वो ये टीम की टीम बड़ो जरूरी आ इम्पॉर्टेंट टीम इस बनेम टीम बहुत पत्म साथ मिस वतर गाम कस्बा सत वार्ड कह वतर गाम गोंड करीम खानस मम करें वतर गाम मरेश गोंडस मम करें वतर गाम गोंड मराज मम करें चांदपुरस मम करें रहमदाबाद क्या तुम तही तवनस थोक कर अगर तुम महदूद रुदू वतर गाम मेन कह टन असर पेरीफेरियल मा दोस नफर सास लगभग आज सास नफर दफ्तरों मज ट्रेडर अफसर नश पे हाजत और यम वक्त तुंद बोल बाल आतर गाम सपोर्ट आंद पलाक सपोर्ट आारक पे फल और बह उम्मीद तुम सारे साथी नश इनशा रहमान तुम रोज भरपूर सपोर्ट और तुम करो अम खर मेहनत कि इनशा रहमान जावेद सब पत्मे वर्यन कर्मुत पत्मे दह वरी ब्रोट
تتھ گژھِ وُسعت بیٚیہِ لَگٕنۍ اور اِنفراسٹرکچر تہِ بَنہِ تَتھ تہٕ مٔزیٖد تہِ اگر کینٛہہ کینٛہہ چیٖز آسہِ روٗدمُت تَمہِ ساتہٕ تِم تہِ کَروکھ اِنشاء اللہ رحمان یِنہٕ وٲلۍ وقتَس منٛز وۄنۍ چھِ مےٚ کینٛہہ بیٚیہِ چھُ اَکھ چیٖز چوٗنٛکہِ أسۍ سٲری چھِ ییٚتَس وٕنکیٚنَس جمع گٔمٕتۍ کُنہِ خاص أسۍ کَرو سُہ فَنٛگشَن کَرو دِمو أسۍ اَنجام دِمو أسۍ تَتھ منٛز کَرو باضٲبطہٕ سٔرمٔنی اَکھ یہِ چھُ لۄکُٹ بَچہِ یہِ چھُ یوٗتھ کُس چھِ اَسہِ عابِد شاید عابِد صٲب عابِد صٲب یہِ بوزن یوٗتھ پرٛیزِڈٮ۪نٛٹ اعجاز صٲب اوس اَسہِ اعجاز زٲنِو تُہۍ ٹھیٖک پٲٹھۍ چھُنہ رِشتہٕ دار نیچرلی ہاں ہاں بہٕ چھُس ظہوٗر صٲب مےٚ چھِ پَتہ دیٹٕس ڈِسایڈ تہٕ تھٲیِم اَدروایز پُلٹِکلی زٲنِو أمِس کیٛاہ پُلٹِکَل ایفِلیشَن ییٚلہِ یُتھ چھُ نَفر گژھِ واپَس کاغذَس منٛز کاغذَس ٲس میٛٲنۍ کَمزوٗری کاک درٛاو مےٚ نِش مگر کَمزوٗری أمِس میٛٲنۍ ٲس أمِس کَمزوٗری یہِ چھُ ہَمدردی آسان أمِس ٲس میٛٲنی ہَمدردی بوے اوس مے آسان تَمہِ ساتہٕ گٔمٕتۍ گۄناہ زیادٕ چھُنہ آسان پَتہٕ پیٚوان أسۍ پٮ۪ٹھ پیٚوان پَردٕ گژھان ؤلِو تیٚلہِ چھُس بہٕ أکِس قدری آسان بَرحال تَتھ کوٚر مےٚ رِگریٹ پَتہٕ تٔتھۍ تِمنٕے دوران ییٚمہِ وقت ایٚلیکشَن لَڑنہِ لوٚڑ مےٚ ترٛٲوِتھ پَنٕنۍ محل مےٚ زِ سُہ چھُ نیر لَڑ سُہ ایٚلیکشَن بَرحال گٔے تَمہِ ساتہٕ کینٛہہ کوٚت تہِ گٔیا کینٛہہ ٲسیا تِتھۍ لُکھ یِم غلط فہمی پٲدٕ کٔر بَرحال اللہ تعالیٰ تھٲیِن اَسہِ ساروِیَن واز اِتفاق تھٲیِن اَسہِ ساروِیَن بیٚیہِ دِنۍ اللہ تعالیٰ اَسہِ ساروِیَن ہِمَن أسۍ گژھو رُپیہِ آباد خٲطرٕ کٲم کَرٕنۍ بغٲر کُنہِ مذہب بَنہِ اور سرکار ییٚلہِ پَگاہ وارٕ کارٕ بَنہِ سرکارَس منٛز اَسہِ حِصہٕ دٲری اَسہِ چھِ حِصہٕ دٲری بیٚیہِ کِس چھِنہٕ حِصہٕ دٲری کینٛہہ اَسہِ چھِ اَمہِ غرضہٕ حِصہٕ دٲری کہِ اَسہِ چھِ اُمید کہِ اِنشاء اللہ رحمان نیشنَل کانفرنس کانگرٮ۪س بَنایہِ سرکار رفی آبادُک نیشنَل کانفرنسُک نُمایِنٛدٕ ییٚلہِ ایم ایل اے گژھِ مُنتخب گژھِ تَتھ چھِ پَگاہ سرکارَس منٛز حِصہٕ دٲری سُہ ہیٚکہِ پَگاہ سرکارَس منٛز مِنِسٹر تہِ ٲسِتھ اور تَمیُک بیٚنِفِٹ گژھِ بَرایہِ راست رفی آباد کٮ۪ن لُکَن تَمہِ پَتہٕ گژھِ سٹیٹ کٲم قُدرتی گژھان گۄڈٕ پَنٕنٮ۪ن چھِ یِوان زیادٕ فٲیدٕ تَمہِ پَتہٕ چھِ گژھان تَمہِ پَتہٕ اور یِم کٔمی کوٚت اَسہِ پَنٕنہِ روزمٕژ آسان تِم گژھن باقٕے جمٲژ چھِ اَسہِ یورٕ تِم چھِ سارے بی جے پی یہِ چھُ نیشنَل کانفرنس ؤرسٕز بی جے پی یِمو تِم کٔرو تشریٖم تۄہہِ آشِف صٲبَن اِنجیٖنَر رشیٖد صٲبَن سُہ کَرو أسۍ پَبلِکَس منٛز کَرٕ بہٕ تَتھ مُتعلِق وَنہٕ نہٕ بہٕ وٕنہِ کینٛہہ ییٚتہِ چھُنہٕ ہٮ۪کان ڈِسایڈٕے کٔرِتھ تِم مینڈیٹ کیٛازِ کَرَن نہٕ ڈِسایڈ ییٚتہِ کیٛازِ چھِ تِم ہٮ۪کان ڈِسایڈ آپ کٔرِتھ کیٛازِ چھِ تِم کَران بیسِکلی چھِ تِم کَران کوٗشِش تِم چھِ اَپنی پارٹی والیو چھُ تِمو پرٛیشَر کوٚرمُت کیٛازِ دِلہِ پٮ۪ٹھ چھُ پرٛیشَر دِلہِ پٮ۪ٹھ چھُ پرٛیشَر ییٚتہِ پٮ۪ٹھ کَنڈِڈیٹ تہِ تھوٚد دِلہِ پٮ۪ٹھ چھُ یہِ پرٛیشَر تہٕ وۄنۍ وَن تہ مےٚ اِنجیٖنَرَس چھا خود کفیٖل چھا سُہ وۄنۍ وَنہٕ حظ بہٕ تہٕ ٲسۍ نہٕ لِحاظ چَلان چھِ ویٖڈیو چَلان چھِ سُہ کیٛاہ چھُ خود کفیٖل یہِ ووٚن نہٕ پوٚز یِم پی ڈی پی منٛز آو سردار جی تھووُکھ بَنووُکھ تَتہِ سُہ کینڈِڈیٹ تَتہِ چھُ الطاف ٹھوکُر تہٕ بیٚیہِ بیٛاکھ تِم ٲسۍ سُہ سپوکٕس پٔرسَن پٲٹھۍ تِمَن دوٚپُکھ تُہۍ کٔرِو أمِس سَپوٹ ییٚتہِ چھُ وَن اَپنی پارٹی یہِ چھِ نہ کاڈنیشَن پانہٕ ؤنۍ تِمَے ڈولا وایان چھُ سُہ سارنا بَچاوان تہٕ بَچاوان کَمہِ خٲطرٕ تیٚلہِ یِم آ تۄہہِ چھُو ییٚتہِ بَچہٕ اَکھ سُہ مُدثر چھُنہ سُہ بہٕ چھُس کینڈِڈیٹ چھُنہ وَنان کینڈِڈیٹ سُہ چھُ آز پریشان بہٕ کیٛاہ کَرٕ بہٕ کُس کَریکٹَر چھُ اَتھ پارٹی کیٛازِ پانَس سۭتۍ ما چھُ یہِ یِمَن تُہۍ چھُو ایک دِماغ سے سوچو ان کے پاس خود کا کچھ ہے ہی نہیں یہ سارا سکرپٹ جو ہے دلی سے لکھ کے آتا ہے وہ بھی آر ایس ایس ہیڈ کوارٹر سے لکھ کے آتا ہے وہاں سے تب جا کے ان کو یہاں امپلیمنٹ ہوتا ہے عمر بلا سوت ہارنا اس وہ بہان ہمو کور سا ایکسپیریمنٹ تم سر ونا بس یہ تو چونکہ کشیر من چھا معاملہ کشیر سینسٹو کو سن جوان چھ ول گسا متھر ہم چھ گسا ہوا ہم جذبات آواز من چھنا اگر جوانس آزٲدی ہُنٛد نعرٕ دی برونٛہہ کَنہِ کانٛہہ یہِ چھا پَنُن پان ژَٹان یُس زَن ژَٹان چھِنہ ژَٹیٛا کِنہٕ نہ یِمو چھُ وۄنۍ رجسٹر اِنجیٖنَر اوس تِمَن وقتَن یُس سُہ کَران اوس سُہ ہَسا اوس خبر کیٛاہ اوس کَران سُہ چھُ اَکھ نَمبر ڈرٛاما باز سُہ اوس زورٕ دِوان پَنُن پان خبر سُہ اوس زورٕ دِوان اَکُے پَلو لٲگِتھ قٕسم سیاست اوس کِتھی کٲنٛسہِ کَران ییٚتہِ کَران بہٕ ما روزٕ کِتھ پٲٹھۍ بہٕ پَکہٕ پھٔکی ژٕ بہٕ پَکَے نہٕ تِتھ پٲٹھۍ مےٚ چھُ مِزاج کیٛاہ چھِ چَلُن گوٚمُت اَسہِ بہٕ کَرٕ